ٹاٹھیو بچو، آز پَرو أسۍ ناوُت تہٕ اَمِکۍ قٕسٕم۔ گۄڈٕنیتھٕے وٕچھو أسۍ ناوُت کیٛاہ گوٚو۔ ناوُت، یَتھ اِسم وَنان چھِ، یِتھَے کٔنۍ چھُ اَتھ انگریٖزۍ پٲٹھۍ ناوُن تہِ وَنان۔ یہِ گوٚو کٲنٛسہِ شخصہٕ سُنٛد، کُنہِ چیٖزُک یا کُنہِ جایہِ ہٕنٛدِس ناوَس چھِ أسۍ ناوُت وَنان۔ مِثالے، غالب، قلم، شوپیان وغٲرٕ۔ گوٚو، ناوُت پَرنہٕ پَتہٕ وٕچھو أسۍ اَمِکۍ قٕسٕم۔ ناوتِس چھِ پانٛژھ قٕسٕم۔ ؤلِو وٕچھو یِم کیٛاہ کیٛاہ چھِ۔ اَکھ گوٚو خاص ناوُت، دوٚیِم گوٚو عام ناوُت، یِتھَے کٔنۍ چھُ ترٛیٚیِم جمٲژ ناوُت، ژوٗرِم گوٚو مٲدۍ ناوُت، پوٗنٛژِم گوٚو عکٲیِس ناوُت۔ تہٕ یِم وٕچھوکھ أسۍ اَکہِ اَکہِ۔ ؤلِو گۄڈٕ وٕچھو أسۍ خاص ناوُت کَتھ چھِ وَنان۔ اَتھ چھِ أسۍ وَنان پرٛاپَر ناوُن تہِ۔ خاص ناوُت گوٚو سُہ ناوُت یُس کٲنٛسہِ شخصہٕ سُنٛد، کُنہِ جایہِ ہُنٛد تہٕ کُنہِ چیٖزُک خاص ناو ظٲہِر کَرِ۔ تَتھ چھِ وَنان أسۍ خاص ناوُت۔ ؤلِو کینٛہہ مِثال وٕچھو أسۍ خاص ناوتٕچ۔ مِثال چھِ کٔشیٖر، ڈاکٹر اقبال، نِشاط باغ وغٲرٕ۔ گوٚو، یِم چھِ سٲری خاص ناوٕتۍ۔ اَمہِ پَتہٕ وٕچھو أسۍ عام ناوُت کَتھ چھِ وَنان۔ عام ناوتِس چھِ أسۍ انگریٖزۍ پٲٹھۍ کامَن ناوُن تہِ وَنان۔ عام ناوُت گوٚو سُہ عام شخصہٕ سُنٛد، عام چیٖزَن تہٕ عام جایَن ہُنٛد ناو۔ مِثال چھِ لٔڑکہٕ، شہر، باغ، گام وغٲرٕ۔ گوٚو، یِم چھِ سٲری عام ناوٕتۍ۔ یِتھَے کٔنۍ وٕچھو أسۍ پَتہٕ جمٲژ ناوُت کَتھ چھِ وَنان۔ اَتھ چھِ انگریٖزۍ پٲٹھۍ أسۍ وَنان کَلیٚکٹِو ناوُن تہِ۔ ؤلِو وٕچھو یہِ کَتھ چھِ وَنان۔ جمٲژ ناوُت گوٚو واریاہَن شخصَن، واریاہَن چیٖزَن ہُنٛد ناو یُس واریاہو بدلہٕ اَکُے ماننہٕ یی۔ مِثالے، قوم، کھیُل، جماعت، لشکر، فوج، بیترِ۔ گوٚو، یِمَن چیٖزَن چھِ أسۍ وَنان کَلیٚکٹِو ناوُن، یُس واریاہو بدلہٕ اَکُے استعمال آسہِ یِوان کرنہٕ۔ اَمہِ پَتہٕ وٕچھو أسۍ مٲدۍ ناوُت کَتھ چھِ وَنان۔ اَتھ چھِ انگریٖزۍ پٲٹھۍ میٹیٖریَل ناوُن تہِ وَنان۔ مٲدۍ ناوُت گوٚو کُنہِ چیٖزُک سُہ ناو یُس تولنہٕ یا میننہٕ یی۔ مِثالے، توٚمُل، سۄن، دۄد، پیٹرول وغٲرٕ۔ یِتھَے کٔنۍ وٕچھو أسۍ پَتہٕ پوٗنٛژِم۔ پوٗنٛژمِس چھُ ناو عکٲیِس ناوُت، یَتھ أسۍ انگریٖزۍ پٲٹھۍ ایبسٹریکٹ ناوُن تہِ وَنان چھِ۔ عکٲیِس ناوُت گوٚو تَمہِ معیارُک، تَمہِ حالٕژ ہُنٛد یا تَمہِ حرکژ ہُنٛد ناو یَتھ نہٕ جسم آسہِ۔ مِثالے، موٚدُر، کمزور، غم، مہربٲنی، بیترِ۔ اَمہِ پَتہٕ وٕچھو أسۍ تعداد حِساب ناوتٕکۍ قٕسٕم۔ تعداد حِساب چھِ ناوتہِ زٕ قٕسٕم۔ أکِس چھِ أسۍ وَنان وٲحِد ناوُت، دوٚیمِس چھِ وَنان جمع ناوُت۔ وٲحِد ناوُت، یَتھ أسۍ سِنٛگیوٗلَر ناوُن تہِ چھِ وَنان، یہِ گوٚو سُہ ناوُت یُس صرف أکِس شخصَس، چیٖزَس یا جایہِ ظٲہِر کَرِ۔ مِثالے، اَل، اَمب، کوٗر وغٲرٕ۔ یِتھَے کٔنۍ چھُ پَتہٕ جمع ناوُت۔ جمع ناوتِس چھِ أسۍ انگریٖزۍ پٲٹھۍ پٕلوٗرَل ناوُن وَنان۔ یہِ گوٚو سُہ ناوُت یُس اَکہِ کھۄتہٕ زیادٕ چیٖزَن، شخصَن یا جایَن ہُنٛد ذِکِر کَرِ۔ مِثالے، نَرِ، زنٛگہٕ، اَلہٕ، بیترِ۔ کینٛہہ مِثال وٕچھو أسۍ۔ أسۍ وٕچھو کینٛہہ وٲحِد ناوٕتۍ، یِہِنٛدۍ جمع ناوٕتۍ۔ ؤلِو وٕچھو۔ اَل، اَتھ یی اَلہٕ۔ یِتھَے کٔنۍ بَس، بَسہٕ۔ پوٚژھ، پٔژھۍ۔ ٹوٗپۍ، ٹوپہِ۔ ہٲر، ہارِ۔ یِتھَے کٔنۍ چھُ دٲر، اَتھ یی دارِ۔ ژھاوُل، ژھاوٕلۍ۔ شکل، شکلہٕ۔ شُر، شُرۍ۔ کِتاب، کِتابہٕ۔ غزل، غزلہٕ۔ لوٗر، لورِ۔ ۂٹ، ہَچہِ۔ گاو تہٕ گٲوٕ۔